ٲٹھِم، ییٚلہِ کانٛہہ شخص کٲنٛسہِ علم سِکھایہِ، یہِ چھُ اکھ دیٖنی علم، یعنی کہِ ژےٚ تانۍ وٲژ کانٛہہ کَتھ اِسلامَس رِلیٹِڈ، تۄہہِ واتنٲو یہِ برٛونٛہہ کُن، یہِ گوٚو دیٖنٕچ علم پَکناوُن برٛونٛہہ۔ یِتھَے کٔنۍ یا کانٛہہ چھُ درسگاہ پَرناوان، کانٛہہ چھُ دارالعلومَن منٛز، یا کانٛہہ چھُ وعظ و نصیحت کَران، یِتھَے کٔنۍ کانٛہہ چھُ کُنہِ تہِ پلیٹ فارمَس منٛز، پرٛٮ۪تھ کٲنٛسہِ نِش چھُ کانٛہہ نَتہٕ کانٛہہ دیٖنٕچ کَتھ آسان پَتہ۔ ییٚلہِ یہِ وٕچھِ ییٚتَس چھےٚ ضروٗرت، یہِ واتنایہِ اَتٮ۪تھ یِمَن تام۔ تہٕ اس لیے چھِ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ یہِ فرض تہِ سپدان تہٕ ثواب تہِ چھُ۔ أمِس خٲطرٕ تہِ چھُ یِوان لاتعداد فرشتہٕ دُعا کران، نہ کہِ فرشتہٕ یٲتۍ، یِم آسمانَس منٛز مخلوٗق چھِ، زٔمیٖنَس منٛز مخلوٗق چھِ، تِم چھِ أمِس خٲطرٕ دُعا کران۔ یعنی کہِ تَتھ منٛز چھُ یِوان ریٚیہِ تہِ، آبَس منٛز یۄس گاڈ چھِ، سۄ تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ دُعا کران۔ وۄنۍ ییٚلہِ آسمانَس منٛز وٕچھو، آسمانَس منٛز چھِنہٕ فرشتہٕ یٲتۍ کینٛہہ، عام فرشتہٕ یٲتۍ کینٛہہ، تِم فرشتہٕ تہِ یِمو عرش چھُ روٚٹمُت پنٛنٮ۪ن اَتھَن پٮ۪ٹھ، تِم تام چھِ کران أمِس خٲطرٕ دُعا، رۄب تام چھُ أمِس خٲطرٕ۔ تہٕ نٔیِم چیٖز تہٕ لاسٹ چیٖز فی الحال، یِم کٔرۍ اَسہِ کینٛہہ تھوڑا بہت، یِم أسۍ پنٛنہِ زِندگی منٛز ہٮ۪کو کٔرِتھ، یِم أسۍ مطلب کامہِ کران چھِ، لیکِن أسۍ چھِ یِمو چیٖزو نِش ییٚلہِ بے خبر ٲسۍ، أسۍ چھِنہٕ ہٮ۪کان یِم کامہِ کٔرِتھ کینٛہہ۔ نٔیِم چیٖز، رۄبَس سۭتۍ نزدیٖک گژھُن۔ اِنسان توبہٕ کوٚر، رۄب سٕنٛز عبادت لٲج کَرٕنۍ۔ پَتہٕ گژھِ دۄہ کھۄتہٕ دۄہ رۄب سُنٛد قُرب گژھُن حٲصِل۔ سُہ کِتھ کٔنۍ گژھِ؟ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ کَرو أسۍ پنٛنہِ زِندگی منٛز یِم اَسہِ تِم کامہِ گژھان تہٕ تِم گۄناہ گژھان چھِ، أسۍ شۄنٛگان آسو، أسۍ آسو سونٛچان، اَسہِ کٕم کٕم خطا گٔے آز دۄہَس۔ دۄہ کھۄتہٕ دۄہ کَرو أسۍ اَکہِ اَکہِ دۄیہِ دۄیہِ تِم سارے کامہِ ایوایِڈ، یُتھ أسۍ دۄہ کھۄتہٕ دۄہ گژھو رۄبَس زیادٕ کھۄتہٕ زیادٕ نزدیٖک۔ أمِس خٲطرٕ تہِ چھِ فرشتہٕ، لاتعداد فرشتہٕ کَران دُعا۔ تہٕ اس لیے گژھن دۄہ کھۄتہٕ دۄہ گژھِ اِنسان رۄبَس نزدیٖک گژھُن۔ تہٕ دُنیاہُک محبت گژھِ اِنسانَس گژھُن دوٗر دۄہ کھۄتہٕ دۄہ۔ تہٕ رۄب سُنٛد محبت گژھِ گژھُن، رۄب سُنٛد رسوٗل صلی اللہ علیہ وسلم سُنٛد محبت، یا یِمو رۄب رٲضۍ کوٚر، یعنی کہِ یِمَن وَننہٕ آو رضی اللہ تعالیٰ عنہ و رضو عنہ، تہٕ یا اولیاء کرام، یِمَن رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن بنٛدَن ہُنٛد محبت تہِ گژھِ پنٛنِس دِلَس منٛز آسُن۔ بیٚیہِ ییٚمہِ سٕنٛدِ طرفہٕ تۄہہِ تکلیٖف واتیو، أمۍ سُنٛد تھاوو نہٕ دِلَس منٛز نفرت کینٛہہ۔ أسۍ تھاوو أمۍ سُنٛد تہِ، اگر نہٕ محبت تہِ، کم سے کم نفرت تھاوو نہٕ کینٛہہ، بغض تھاوو نہٕ أمۍ سُنٛد کینٛہہ۔ تہٕ کَمہِ خٲطرٕ؟ رۄب سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ أسۍ یِم کامہِ رۄب سٕنٛدِ رضا خٲطرٕ کَرو، رۄب دِوان چھِ اَمیُک واریاہ بہتریٖن اَمہِ بدلہٕ۔ اس لیے ساروی کھۄتہٕ بہتریٖن بدلہٕ اگر دِنہٕ وٲلۍ ذات چھُ، سُہ چھُ رۄب العالمیٖن۔ اس لیے کرو دۄہ کھۄتہٕ دۄہ رۄبَس نزدیٖک گژھنٕچ کوٗشِش۔ باقٕے اگر یَتھ ویٖڈیوَس منٛز کانٛہہ مِسٹیک آسہِ گٔمٕژ، غلطی آسہِ گٔمٕژ، تَتھ گٔے معٲفی۔ تہٕ ویٖڈیو اَصٕل باسیو، یہِ تہِ چھُ اَکھ تۄہہِ ثواب، یہِ کَتھ علمَس منٛز یِوان، یہِ واتنٲیِو تُہۍ باقیَن تام۔ ییٚلہِ تُہۍ باقیَن تام واتنٲیِو، تُہۍ تہِ گوٚو اَتھ ثوابَس اُمیدوار۔ اگر ویٖڈیو اَصٕل آسہِ باسیومُت، لایِک، شِیر، کومٮ۪نٛٹ چھِ کَرٕنۍ ضروٗری۔ تہٕ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، چَنل کٔرۍزیو سَبسکرایب، یا فیس بُکَس پٮ۪ٹھ وٕچھان چھِو، فیس بُک کٔرۍزیو فالو۔ تہٕ باقٕے پنٛنٮ۪ن دُعاہَن منٛز تھٲیزیو مےٚ تہِ یاد۔ السلام علیکم ورحمۃ اللہ۔